ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ تُہۍ ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ ٹاٹھیو بچو، أسۍ چھِ شیٚمہِ جمٲژ ہٕنٛزِ کٲشرِس کِتابہِ ہُنٛد سبق پران، ہوا۔ یُس ہوا سانہِ زندگی خٲطرٕ سٮ۪ٹھاہ ضروٗری چھُ، ییٚمہِ ہوا سۭتۍ أسۍ زِندٕ روٗزِتھ چھِ، یُس ہوا پرٛٮ۪تھ کٲنٛسہِ زُو زٲژ باب ہٕنٛدِ زندگی ہُنٛد اکھ اہم حصہٕ چھُ۔ أتھۍ شاہس پٮ۪ٹھ چھُ سانٮ۪ن دۄن عالمن ہُنٛد دارمدار، یعنی یہِ شاہ بنٛد گژھنہٕ سۭتۍ چھُ زِندٕ اِنسان عالمِ برزخس منٛز واتان، بیٚیِس دُنیاہس منٛز واتان، اللہ تعالیٰ ہس برونٛٹھ کنہِ حٲضِر گژھان۔ لہذا یہِ ہوا یُس وٕنکیٚنس اولوٗدٕ سپدیومُت چھُ، یُس گنٛدٕ یِوان چھُ کرنہٕ، یَتھ منٛز سٲری اِنسان پننہِ خۄد غرضی سۭتۍ پننِس پانس سۭتۍ سۭتۍ پننِس ماحولس تہِ مُتٲثِر کران چھِ تہٕ باقین زُو زٲژن ہٕنٛدِ خٲطرٕ وبال بنان چھِ۔ بہٕ پرٕ أزیُک سبق، مےٚ چھُ وۄمید کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ ژھۄٹہٕ ڈیر زالنہٕ سۭتۍ پٲدٕ سپدمُت دٕہ تہِ چھُ بڑٕ مُضِر تہٕ پالیٖتھیٖن دٕہ چھُ زیادَے خطرناک۔ کارخانن، موٹر گاڑٮ۪ن، سکوٗٹرن تہٕ روٗڑۍ دباون والٮ۪ن انجنن ہٕنٛدِ دٕہ سۭتۍ چھُ ہوا اولوٗدٕ سپدان۔ یہِ دٕہ چھُ ساینسی طریٖقو سۭتۍ کاپہِ اَنُن ضروٗری۔ اَسہِ پَزِ اوٚنٛد پوٚکھ صاف تھاوُن۔ ٹاٹھیو بچو، یعنی یُس أسۍ وٕچھان چھِ دٕہ زالنَس، دٕہ سۭتۍ تہِ چھُ سون ہوا مُتٲثِر سپدان۔ اَتھ منٛز چھُ اولوٗدگی پٲدٕ سپدان تہٕ یہِ چھُ سٲنِس ہواہَس گنٛدٕ کران۔ ژھۄٹھ زالنہٕ سۭتۍ، یِم أسۍ ژھۄٹھ زالان۔ تہٕ اَمہِ علاوٕ چھُ یُس پالیٖتھیٖن دٕہ چھُ، پالیٖتھیٖن لِفافہٕ یِم زالان چھِ أسۍ، یہِ تہِ چھُ سٮ۪ٹھاہ خطرناک دٕہ آسان۔ تہٕ یہِ چھُ زیادَے خطرناک۔ لہذا چھِ گۄڈٕ کوٗشِش اَسہِ کَرٕنۍ، أسۍ گٔژھۍ نہٕ یِم استعمالٕے کَرٕنۍ۔ چھِ استعمال کَران، وۄنۍ چھُ اَتھ سُہ طریٖقہٕ وٕچھُن ساینسی طور، ییٚمہِ سۭتۍ یِم ختم گژھان۔ کارخانہٕ چھِ چلان، موٹر گاڑٮ۪ن، سکوٗٹرن ہُنٛد، خاص کر تِم گاڑِ یِمن ایکسپایر گٔمژٕ چھِ، مۄکلیومُت چھُ تِہُنٛد ٹایم۔ روٗڑۍ دباون وٲلۍ انجنہٕ سۭتۍ دٕہ، سٲری دٕہ چھِ ہواہَس اولوٗدٕ کران۔ تہٕ یہِ وٕچھِو ضوٚرَتھ سونٛچ سانٮ۪ن، یِم سونٛچن وٲلۍ چھِ، سٲنۍ پالسی ساز چھِ، تِمن چھُ سونٛچُن، حکوٗمتس چھُ سونٛچُن کہِ ساینسی طریٖقہٕ گوٚژھ یہِ سورُے کنٹرولس منٛز یُن، ہوا گوٚژھ صاف گژھُن تہٕ سون اوٚنٛد پوٚکھ گوٚژھ صاف روزُن۔ یہِ اوس أزیُک سبق۔ اُمید چھےٚ کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن توجہ۔ والسلام۔